تھٲوِتھ۔ بسم الله الرحمن الرحيم، وبه نستعين، والصلاة والسلام على سيد الأنبياء والمرسلين، وآله الطيبين الطاهرين، وصحبه الميامين المنتجبين. قال الله تبارك وتعالى، فاستعذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. صدق الله مولانا العلي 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 العظيم. اللہ تبارک و تعالیٰ سٕنٛز مشیت ٲس کہِ یُس یہِ عبقری شخصیت، ییٚمہِ خاندانُک چشمہٕ چراغ، ییٚمہِ خاندانُک زیُٹھ، بلکہِ بہٕ وَنہٕ اہلیانِ کشمیٖرن ہٕنٛدِ اتحادُک تہٕ اتفاقُک، اسلامیانِ کشمیٖرن ہٕنٛدِ اتحادُک تہٕ اتفاقُک محور آغا سید محمد باقر صٲب الموسوی النجفی نور اللہ تعالیٰ مرقدہ۔ أسۍ چھِ سٲری ییٚتھنس جمع یِہنٛدِس تعزیتس منٛز۔ مےٚ چھُنہٕ زیادٕ کِہیٖنۍ وَنُن، نہ چھُ مےٚ زیادٕ کانٛہہ تقریٖر کَرُن۔ بہٕ کَرٕ صرف اَکھ گُزٲرِش۔ مےٚ اوس نہٕ آغا صٲبَس سۭتۍ، چھُ مےٚ صرف اَکھ مُلاقات گوٚمُت بالمشافہ۔ البتہٕ پننٮ۪ن سٲتھیَن، پننٮ۪ن مُریٖدن ہٕنٛدۍ دٔسۍ ٲسۍ وقتاً فوقتاً مےٚ تِم دعائیہ کلمات سوزان، کینٛہہ نصایح تہِ سوزان، کینٛہہ پند و نصایح کران، کینٛہہ شیٚچھ خبر سوزان، خیر و خیریت پرژھان، پننٮ۪ن دُعاہن منٛز ٲسۍ یِم یاد تھاوان۔ مگر بہٕ آوُس اکہِ پھِرِ، ییٚمہِ ساتن مےٚ لگ بگ گنٹس ڈۄڈس گنٹس تِمن سۭتۍ مُلاقات گوٚو، یُس مےٚ تمہِ ساتن، مےٚ چھُنہٕ یہِ تُہنٛدِ خۄشامد خٲطرٕ چھُس نہٕ بہٕ یہِ ونان کینٛہہ، یُس مےٚ تمہِ ساتن تاثر أمِس شخصیت سُنٛد نیوٗ، سُہ روزِ مرنہٕ کِس دمس تام میٲنۍ اکھ حسیٖن روحٲنی یاد۔ تِکیازِ کہِ تُہۍ فقاہت ؤنِوا، تُہۍ ادبِ عالیہس پٮ۪ٹھ أمۍ سُنٛد دسترس ؤنِوا، تُہۍ شعر و شاعری منٛز أمۍ سُنٛد یدِ طولا ؤنِوا، تُہۍ فلسفس منٛز، تمہِ ساتن ٲسۍ أسۍ برسبیل تذکر ابن عربی، ملا صدرا، ملا ہادی سبزواری، یِمن اساتیٖنن پٮ۪ٹھ ٲس کتھ۔ مےٚ باسیو پننہِ جایہِ کنٹمپرری ٹایمزن منٛز، یتھ سٲنِس عصرس منٛز، ہم کالس اندر، مےٚ چھُ باسان یُس زن فلسفس پٮ۪ٹھ تہٕ اسلامٕکۍ یِم زن فِلسوٗف ٲسۍ، یُس دسترس یِمن تتھ پٮ۪ٹھ حٲصِل اوس، مےٚ چھُ باسان سُہ عنقا۔ تہٕ در حقیقت یِم ٲسۍ تِمن ٹریڈیشنل، یِم زن سٲنۍ علوم شرقیہ ہٕکۍ تِم روایتی مٲہِر چھِ، یِم نہٕ صرف علم و فضلس منٛزٕے ہوت اکھ یدِ طولا تھاوان چھِ کینٛہہ، بلکہِ تس سۭتۍ سۭتۍ یۄس زن عرفانٕچ منہج ٲس، تس سۭتۍ سۭتۍ یۄس زن روحٲنیتٕچ منہج ٲس، سُہ اوس یِمن ممتاز کران باقین تمام علماہن تہٕ مشٲیِخن نِش۔ بہٕ وَنہٕ، باقر صٲب اوس سۄ شخصیت یُس نہٕ مسلکی، تُہۍ تٔمۍ سٕنٛدۍ تقریٖر بوٗزِوا، تُہۍ تِہنٛدۍ نگارشات پٔرِوا، یُس نہٕ مسلکی تہٕ مکتبی تعصُبن منٛز بنٛد اوس کینٛہہ۔ اوے ٲسۍ بلا لحاظ مسلک، حتیٰ کہ بلا لحاظ مذہب تہِ لُکھ فخر کران محسوٗس یِمن سۭتۍ مُلاقات کرنس۔ مےٚ پٔر قرآنِ مجیدٕچ اکھ آیتِ بینہ۔ اللہ تبارک و تعالیٰ چھُ فرماوان، "انما یخشی اللہ من عبادہ العلماء"۔ پروردگار عالمینس چھِ تسٕنٛدیو بندو منٛز زیادٕ کھوژن وٲلۍ عٲلمٕے آسان۔ یِمن خشیت زیادٕ چھِ آسان، تِم چھِ عٲلمٕے آسان۔ یہِ ہٮ۪کو بیٚیہِ آیتہِ پیش کٔرِتھ۔ اکھ چھُ سادٕ معنی، خۄدایس چھُ کھوژان تٔمۍ سٕنٛدیو بندو منٛز عٲلمٕے۔ بیٛاکھ معنی ہٮ۪کوس یہِ ؤنِتھ کہِ یِم عٲلِم آسن، یِم عٲلِم آسن، عٲلِم گوٚو سُے ییٚمِس خوفِ خۄدا آسہِ۔ عٲلِم گوٚو سُے ییٚمِس خوفِ خۄدا آسہِ۔ صرف ضرب، ضرب، ضربوا پرُن چھُنہٕ کٲفی۔ صرف درس خوٲنی کرٕنۍ چھنہٕ کٲفی۔ خشیت کس آسہِ خۄدایہِ سٕنٛز؟ ییٚمِس معرفت خۄدا آسہِ، ییٚمۍ خۄدا پرٛزنومُت آسہِ، تسُنٛدُے دِل آسہِ ترسان خوفِ خۄدا سۭتۍ۔ ییٚمۍ خۄدا نہٕ صرف کِتاب پٔرِتھ سوٚرمُت آسہِ کینٛہہ، ییٚمۍ کِتابہِ ہُنٛد ورق پٔرِتھ خۄدا سوٚرمُت آسہِ نہٕ کینٛہہ، ییٚمۍ بقول امیر المومنین علیہ الصلوۃ والسلام، "عرفت ربی بربی"، مےٚ پرٛزنوو پنُن خۄدا خۄدایہِ سٕنٛدِ سۭتی۔ اکھ گٔے درس خوٲنی۔ مےٚ اوس مسکیٖن کشمیٖری تِم بڑٕ بٕڈبب میون، مےٚ چھُ پٮ۪وان تٔمۍ سُنٛد اکھ شعر یاد، تٔمۍ چھُ ووٚنمُت أکِس جایہِ، "درس خوٲنی پٮ۪ٹھ مےٚ حٲصِل کوٚرُم کیٛاہ؟ نامۂ اعمال بوٚر مےٚ از گۄناہ، وقتِ پیٖری دستگیٖری کر شاہا، عفو رحمت مغفرت کر تم عطا۔" یا سٲنۍ علمدارِ کشمیٖرن فرموو، دوٚپُن، پران پران پر گٔے خٲلی، کھر گٔے کِتابہٕ بٲری ہٮ۪تھ۔ یِم دِلہٕ نِش باخبر گٔے، تِم نر گٔے، ہُم گٔے کھر، تِم نر گٔے فضل و عطا ہٮ۪تھ۔ لہذا کِتابہِ علاوٕ تہِ چھُ کُس تامَتھ دُنیا یُس باقر صٲبَس نِش اوس۔ حتیٰ کہِ یِمو لیٖچھِ واریاہ کِتابہٕ، مگر کِتابہِ علاوٕ تہِ ٲس کیٛاہ تام چاشنی یِہنٛدِس کلامس، یتھ بقول عارف رومی، سُہ چھُ فرماوان، أتھۍ پٮ۪ٹھ کرِ اختتام، سُہ چھُ فرماوان، دپان، "مردِ خدا عالم از علم خدا، مردِ خدا نیست عالم از کتاب۔" مردِ خدا چھُ خدایہِ سٕنٛدِ دِنہٕ سۭتۍ عٲلِم۔ یہِ چھُنہٕ صرف کِتاب پٔرۍ پٔرۍ عٲلِم کینٛہہ۔ مردِ خدا شاہ بود زیرِ دلق، مردِ خدا گنج بود در خراب۔ مردِ خدا چھُ ژھیٚنمٕتٮ۪ن پلون، پرٛانٮ۪ن پلون منٛز تہِ بادشاہ آسان۔ یہِ وُچھ مےٚ اکھ کرامت اکھ۔ وضع قطع ٲسۍ نہٕ أمِس زیادٕ کینٛہہ۔ سۄ تراے ٲس نہٕ أمِس تَمہِ آیہِ کینٛہہ، ییٚمہِ آیہِ علماہن آسان چھِ۔ سیوٚد سادٕ اکھ شخصیت، سیوٚد سادٕ وۄتھُن بِہُن، سہل انگٲزی سان کلام کرُن۔ یہِ اوس یِہُنٛد۔ یِم ٲسۍ تِم عٲلِم، بہٕ دَپہٕ، یِم بقیہ اسلاف آسان چھِ، یِم اسلافن ہٕنٛدۍ نموٗنہٕ چھِ آسان۔ بہٕ ہٮ۪کہٕ نہٕ یَتھ، مےٚ چھُنہٕ تقریٖر کانٛہہ کرُن، مےٚ چھُ تَتھ مُلاقاتس خراج کوٚرمُت، پننہِ طرفہٕ لیوٗکھمُت کینٛہہ منظوٗم۔ بہٕ کرٕ تۄہہِ برونٛہہ کنہِ تۄہہِ گوش گُزار تہٕ بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت۔ مےٚ لیوٗکھ، علم و ادبُک گاشہِ آگُر، بحرِ عرفانُک غواص۔ علم و ادبُک گاشہِ آگُر، بحرِ عرفانُک غواص۔ اوس نباض پننہِ وقتُک، بیٚیہِ سٮ۪ٹھاہ مردم شناس۔ علم و ادبُک گاشہِ آگُر، بحرِ عرفانُک غواص۔ اوس نباض پننہِ وقتُک، بیٚیہِ سٮ۪ٹھاہ مردم شناس۔ باقرِ علمِ ہدا تس رٲضۍ اوس شاید توے، علیہ الصلوۃ والسلام۔ باقرِ علمِ ہدا تس رٲضۍ اوس شاید توے، در علومِ نقل و ہم در عقل تس اوس اختصاص۔ در علومِ نقل و ہم در عقل تس اوس اختصاص۔ نوٗرٕ ژھٹہٕ پریران ٲس تس از زبان و از قلم۔ نوٗرٕ ژھٹہٕ پریران ٲس تس از زبان و از قلم۔ نوٗرِ بٲطِن مظہرن منٛز ییٚلہِ لبان اوس انعکاس۔ نوٗرِ بٲطِن مظہرن منٛز ییٚلہِ لبان اوس انعکاس۔ اوس اسلافن ہُنٛدُے اکھ رُت نموٗنہ اَسہِ تہِ وُچھ۔ اوس اسلافن ہُنٛدُے اکھ رُت نموٗنہ اَسہِ تہِ وُچھ۔ اَسہِ تہِ گوٚو دیٖدار تٔمۍ سُنٛد، صد شُکر للہ بیٚیہِ سپاس۔ اَسہِ تہِ گوٚو دیٖدار تٔمۍ سُنٛد، صد شُکر للہ بیٚیہِ سپاس۔ زہر، یہِ چھُ مےٚ وَنُن۔ زہر بٔرتِس تعصُبس منٛز نوش اوس نیشس اندر۔ حاجی صٲب، زہر بٔرتِس تعصُبس منٛز نوش اوس نیشس اندر۔ سُہ اصلہٕ کِس مضموٗنسٕے منٛز وصلُکُے اکھ اقتباس۔ سُہ اصلہٕ کِس مضموٗنسٕے منٛز وصلُکُے اکھ اقتباس۔ بہرِ سید باقرِ نجفی پٔرِو فاتحہ ضروٗر۔ بہرِ سید باقرِ نجفی پٔرِو فاتحہ ضروٗر۔ دوست دارو چھُو کران مضطر سمیٖر یی التماس۔ روحِ پُر انوار خٲطرٕ، بیٚیہِ ییٚمہِ خانوادٕ کٮ۪ن جمیع ارواحن ہٕنٛدِ خٲطرٕ، حٲضرن ہٕنٛدٮ۪ن ارواحن سان ثواب سورۃ الفاتحہ مع الاخلاص۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. مستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. بسم الله الرحمن الرحيم. قل هو الله. اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله الطيبين الطاهرين. مغفرت داریم امید از لطف تو، زانکه خود فرموده‌ای لا تقنطوا. روح ایشان در صدر جنت شاد باد، رحمت و غفران حق بیداد باد۔ ٲخرس پٮ۪ٹھ چھُس پننہِ طرفہٕ، پننٮ۪ن عزیزن ہٕنٛدِ طرفہٕ، خانقاہ حیدری کیو رفقاہن ہٕنٛدِ طرفہٕ، سید احمد صٲبس، سید ابوالحسن صٲبس، بیٚیہِ تہِ یِم زانکھ، یِم نہٕ زانکھ، بیٚیہِ چھُ سید ہادی صٲب ییٚتھنس، عبدالحسین صٲب چھِ ییٚتھنس، بیٚیہِ تہِ باقٕے یِم تہِ جمیع یتھ خانوادس سۭتۍ منسلک چھِ، آیا مےٚ تِہُنٛد ناو پتہ چھا یا نہ چھا پتہ، فرداً فرداً تۄہہِ سارنٕے تعزیت دارن سۭتۍ تعزیت و تسلیس پیش کران۔ اللہ تبارک و تعالیٰ بوٗزِن، یِہنٛدٮ۪ن نقشِ قدمن پٮ۪ٹھ دِیِن پکنُک توفیق۔ پروردگار کٔرِن یَتھ سٲنِس ارضِ مقدسس یِمنٕے بزرگانِ دیٖنن ہٕنٛدیو تعلیٖماتو سۭتۍ تھٲیِن پروردگار سٲنۍ ضمیٖر زِندٕ۔ اللہ تعالیٰ تھٲینو شاد تہٕ آباد۔ السلام علیکم ورحمۃ اللہ۔